ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد سبق پران ماچھ تُلرِ۔ اَتھ ٲسۍ اَسہِ واریاہ سوال، آز مۄکلاوو أسۍ یہِ۔ اَسہِ چھُ شیٚیِم سوال، تُہۍ کھُلٲیِو پنٕنۍ کِتاب۔ اَتھ پٮ۪ٹھ چھُ شیٚیِم سوال، کرٛاوتٮ۪ن ہُنٛد استعمال چھُ ترٛٮ۪ن کالن منٛز سپدان۔ کال گوٚو وقت، زمانہٕ۔ مثال، اوترٕ اوس مٔزوٗرو جلوٗس کوٚڑمُت۔ سُہ اوس پَرُس دِلہِ گوٚمُت۔ مےٚ کھیوٚو راتھ صُبحَس ۂرسہٕ۔ اکرم صٲبَن پرنٲوۍ أسۍ ٲدۍ نوٚو سبق۔ ہیٚرمٮ۪ن جُملن منٛز چھُ اوس، کھیوٚو، پرنٲوۍ، کرٛاوٕتۍ پتھ کالٕچ عمل ہاوان۔ اَمیُک مطلب گوٚو، اَتھ کامہِ کرنُک تعلق چھُ گُزریمتِس وقتس سۭتۍ۔ گرٛامرٕ حساب گوٚو یہِ پتھ کال، پاسٹ ٹٮ۪نٕس، مطلب ماضی یَتھ چھِ وَنان أسۍ۔ أسۍ چھِ وَنان ماضی، حال تہٕ مستقبل۔ پتھ کال گوٚو پاسٹ ٹٮ۪نٕس، ماضی یُس پتھ کُن آسہِ گوٚمُت، یُس کٲم اَسہِ راتھ آسہِ کٔرمٕژ، اوترٕ آسہِ کٔرمٕژ، 10 دۄہ برٛونٛہہ آسہِ کٔرمٕژ، تَتھ چھِ وَنان پاسٹ ٹٮ۪نٕس۔ پتھ کال چھِ تَتھ کٲشِر پٲٹھۍ وَنان۔ شُرۍ چھِ سبق پران، أسۍ چھِ کھٮ۪وان بتہٕ، آز چھُ پٮ۪وان روٗد۔ پانپرٕ چھُ کۄنٛگ باپتھ مشہوٗر، میون مول چھُ پرناوان۔ ہیٚرمٮ۪ن جُملن منٛز وٕچھو زِ کٲم چھِ وٕنکٮ۪نسٕے سپدان، یُس أسۍ وٕنکٮ۪نس کران چھِ۔ گرٛامرٕ حساب چھِ أسۍ وَنان اَتھ آز کال۔ اَتھ چھِ وَنان آز کال۔ پرٛزنٹ ٹٮ۪نٕس وَنان اَتھ۔ حال، حال یُس أسۍ وٕنکٮ۪نس آسو کران۔ ییٚلہِ کرٛاوتٕچ حرکت یِنہٕ وٲلِس زمانس منٛز بیان آسہِ کرنہٕ آمٕژ، تَتھ چھِ وَنان یِنہٕ وول کال۔ یُس کٲم اَسہِ کَرٕنۍ آسہِ، پگاہ کَرو، کٲلۍکٮ۪تھ کَرو، تَتھ چھِ وَنان فیوٗچر ٹٮ۪نٕس۔ مستقبل چھِ تَتھ وَنان، یُس اَسہِ پگاہ آسہِ تاپھ۔ گوٚو، یہِ چھِ أسۍ بیٚکہِ دۄہُک وَنان۔ مامہٕ ٹوٹھ واتہِ نَوِ ہفتہٕ۔ سونٛتہٕ کٲلۍ پھۄلَن پوش۔ وۄنۍ چھِ اَسہِ اورٕ بَچو کینٛہہ جُملہٕ دِتھ، یِمو منٛز چھِ اَسہِ ژارٕنۍ پَتھ کال، پاسٹ ٹٮ۪نٕس، آز کال، پرٛزنٹ ٹٮ۪نٕس تہٕ یِنہٕ وول کال، فیوٗچر ٹٮ۪نٕس۔ وٕچھِو سا، اَسہِ چھُ تھوٚومُت ییٚکیٛاہ یہِ کٔرِتھ۔ وٕچھ سا، یِمو جُملو منٛز ژٲرِو پَتھ کال، یِنہٕ وول کال تہٕ آز کال۔ وٕچھ سا، گۄڈٕنیُک جُملہٕ چھُ، سُہ یی کٲلۍکٮ۪تھ۔ گوٚو، یہِ چھُ کٲلۍکٮ۪تھٕچ کَتھ، اَتھ چھُ پَگاہ نہٕ کینٛہہ، کٲلۍکٮ۪تھ چھِ یہِ کَتھ، سُہ یی کٲلۍکٮ۪تھ۔ گوٚو، یہِ چھُ یِنہٕ وول کال، تَس چھُ یُن کٲلۍکٮ۪تھ۔ أسۍ گژھو پَگاہ پہلگام۔ گوٚو، اَسہِ چھُ پَگاہ گژھُن پہلگام، یہِ تہِ چھُ یِنہٕ وول کال، یہِ تہِ چھُ فیوٗچر ٹٮ۪نٕس۔ اوترٕ اوس سَخ گرم۔ گوٚو، یہِ چھِ أسۍ اوترُک وَنان، خبر 4 دۄہ چھا گٔمٕتۍ، 5 دۄہ چھا گٔمٕتۍ، أسۍ چھِ وَنان تَمہِ۔ گوٚو، یہِ چھُ پَتھ کال، یہِ کَتھ چھِ گٔمٕژ پَتھ کُن۔ مےٚ کوٚر بٲتھ یاد۔ مےٚ کوٚر بٲتھ یاد، یہِ تہِ گوٚو پَتھ کال۔ اگر أسۍ وَنہو، بہٕ چھَس کَران بٲتھ یاد، تیٚلہِ گٔیاو آز کال۔ بہٕ کَرٕ بٲتھ یاد، سُہ گوٚو یِنہٕ وول کال۔ مگر اَتٮ۪تھ چھُ لیکھان یہِ، مےٚ کوٚر بٲتھ یاد، گوٚو یہِ چھِ کٔرمٕژ یہِ کٲم۔ بہٕ چھُس وارِ سَگ دِوان، گوٚو آز کال، یہِ کٲم چھُس بہٕ وٕنکٮ۪نَس کَران۔ اگر أسۍ وَنو، مےٚ دیُت وارِ سَگ، تیٚلہِ گٔیاو پَتھ کال۔ بہٕ دِمہٕ وارِ سَگ، تیٚلہِ گٔیاو یہِ یِنہٕ وول کال۔ مگر بہٕ چھُس وٕنکٮ۪نَس وارِ سَگ دِوان، گوٚو آز کال۔ ٹٲٹھۍ صٲب اوس نٮ۪ماز پَران، گوٚو پَتھ کال۔ سُہ چھُ کٲشُر بولان، گوٚو آز کال۔ اگر وَنو أسۍ، سُہ بولہِ کٲشُر یا تٔمۍ بوٗل کٲشُر، گٔیاو پَتھ کال یا یِنہٕ وول کال۔ پَرُس اوس سٲنِس سکوٗلَس منٛز ساینَس مٲلہٕ لاگنہٕ آمُت۔ گوٚو، یہِ چھِ پَرسُچ کَتھ، ؤری برٛونٛہہ، گوٚو پَتھ کال۔ لوٗکھ چھِ عیٖد گاہ کُن پَکان۔ عیٖد نٮ۪ماز چھِ، لوٗکھ چھِ پَکان عیٖد گاہ کُن، گوٚو آز کال، یِم چھِ وٕنکٮ۪نَس یہِ کٲم کَران۔ تِمو لوٚن دانہِ، گوٚو پَتھ کال۔ اگر أسۍ وَنو، تِم لوٚنَن دانہِ، گوٚو یِنہٕ وول کال۔ تِم چھِ لوٚنان دانہِ، گٔیاو آز کال۔ تِمو چھُ لوٚنمُت، گوٚو پَتھ کال۔ پَتہٕ چھُ بیٛاکھ سوال اَسہِ، پٔتِم سوال اَتھ لٮ۪سنَس منٛز، یِم ناوٕدۍ کٔرِوکھ جُملَن منٛز استعمال، یُتھ یہِ نَنہِ زِ یِم چھا نر صوٗرتَس منٛز استعمال سَپدان کِنہٕ مادٕ صوٗرتَس منٛز۔ تُلرِ چھِ ماچھ دِوان، کارکُن چھِ کامہِ لٔگۍمٕتۍ، ٹھوٗل چھِ نیٚبٕرۍ کِنۍ سفید آسان، تُلٕر چھِ ماچھُک آگُر، آز چھِ سخت گرمی، ماچھ گَن چھُ واریاہ بوٚڑ، آب چھُ بے رنٛگ، کارکُن تُلرِ چھِ کھٮ۪وٕ یوٗر اَنان۔ بَچو، أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ لٮ۪سَن آز ماچھ تُلرِ۔ یہِ کامہِ ہن تُلِو تُہۍ۔ تہٕ مگر بہٕ وٕچھِ ہا، اگر کانٛہہ بَچہٕ آسہِ ہے یہِ پٔزۍ پٲٹھۍ یہِ سبق پَران، بوزان، تُہۍ لیکھِو کٲم، پَتہٕ ترٛٲوِو مےٚ یَتھ ای لٔرنِنٛگ گرُپَس پٮ۪ٹھ۔ مےٚ تہِ نَنہِ ہے نہ سا کانٛہہ بَچہٕ چھُ یہِ بوزان یہِ سبق غورٕ سان، تُہۍ چھُو یہِ کٲم لیکھان، کانٛہہ بَچہٕ، تُہۍ ترٛٲیِو مےٚ یہِ کٲم یَتھ ای لٔرنِنٛگ گرُپَس پٮ۪ٹھ۔ تہٕ تہٕ یُتھ مےٚ نَنہِ نہ سا تُہۍ چھِو یہِ کٲم گَرِ تہِ کَران، سٲنۍ محنت چھَنہٕ ضایع گژھان تیٚلہِ کِہیٖنۍ۔ السلام علیکم۔